السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، أعوذ بالله من الشيطان الرجيم، فصل لربك وانحر۔ اللہ تعالیٰ سٕنٛدِ بے شمار حمد و ثناہن سۭتۍ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری مسلمان چھِ زانان کہِ اَسہِ چھِ ؤریَس اندر زٕ عیٖد آسان، زٕ خوشی آسان، اکھ گٔے عید الفطر تہٕ بیٛاکھ گٔے عید الاضحیٰ۔ عید الاضحیٰ کِس آمد کِس سلسلس اندر چھِ أسۍ وٕنکیٚنس سامعیٖنن تہٕ ناظریٖنن سۭتۍ مخاطب، ییٚمہِ نقطۂ نگاہ کہِ اَسہِ پٮ۪ٹھ چھُ حق بنان کہِ یہِ أسۍ پننہِ خٲطرٕ پسند کرو، تہِ گژھو أسۍ پننٮ۪ن باین ہٕنٛدِ خٲطرٕ تہِ پسند کرٕنۍ۔ کیازِ لا یؤمن احدکم حتی، اَسہِ چھُ وننہٕ آمُت، تۄہہِ اندر چھُنہٕ کٕہٕنۍ تہِ توٚتتھ تامتھ ایمان کِس دعواہس اندر پٔزیور، حتی یحب لأخیہ ما یحب لنفسہ، یوٚتام نہٕ سُہ پننِس بٲے سٕنٛدِ خٲطرٕ تی کرِ پسند، یہِ پننہِ خٲطرٕ سُہ پسند آسہِ کران۔ سٲری چھِ پسند کران کہِ اَسہِ گژھِ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل سپدٕنۍ۔ امہِ خٲطرٕ چھُ ضروٗرت کہِ أسۍ گژھِ پننہِ بساط مُطابق قۄربٲنی ہُنٛد اہتمام آسُن۔ قۄربٲنی ہٕنٛدِس اہتمامس سۭتۍ سۭتۍ چھِ أسۍ پرٛٮ۪تھ کانٛہہ کوٗشِش اندر کہِ اَسہِ گٔژھ عیٖز ہٕنٛز خوشی حٲصِل سپدٕنۍ۔ عیٖز ہٕنٛز خوشی اندر چھِ أسۍ مُختٔلِف مسائل تہٕ معاملات برٛونٛہہ کُن انان، یِمن اندر چھِ أسۍ پننٮ۪ن بچن عیٖدیان تہِ دِوان، نوٚو پلو تہِ لاگان، نوٚو پوشاک تہِ انان، الحمدللہ۔ تہٕ پننہِ بساط مُطابق رُت کھٮ۪ن چٮ۪ن تہِ پننِس اہل و عیالس دِوان، یُس زن اسہِ اسلام چھُ ہیٚچھناوان۔ اسلام چھُ ونان، "انفق علی عیالک من طولک"، پننِس عیالس پٮ۪ٹھ ٲسِو خرچاوان پننہِ استطاعت مُطابق، مگر سۭتۍ آو وننہٕ، "ولا ترفع عنہم عصاک ادبا"، پننِس عیالس ٲسۍزیو نہٕ ادبٕچ لوٗر تھوٚد تُلان کینٛہہ۔ أسۍ دِمو عیٖدیان، مگر تِم رٹہوکھ اسراف نِش، تبذیٖر نِش، بنگولو نِش، فضوٗل خرچی نِش پتھ۔ اتھ سۭتۍ سۭتۍ یِم زن اسہِ أنٛدۍ پٔکۍ ڈِزٔرٕو ون چھِ، ڈِپٮ۪نڈنٹ ون چھِ، یِمن فقراء چھِ ونان، مساکیٖن چھِ ونان، مۄنٛڈٕ چھِ ونان، یتامہ چھِ ونان، تِمن ہُنٛد تہِ تھاوو خیال، تاکہِ تِم تہِ گژھن سٲنی پٲٹھۍ اتھ عیٖز ہٕنٛزِ خوشی اندر شٲمِل۔ یہِ چھُ حق اسہِ پٮ۪ٹھ، کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم حض چھُ وننہٕ آمُت، "واما السائل فلا تنہر"۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ سٲیِل آسہِ آسان، تٔمِس ٲسۍزیو نہٕ جھڑک دِوان کینٛہہ، تٔمِس نِش ٲسۍزیو نہٕ پنُن پان کران بے پرواہ پیش کینٛہہ، بلکہِ تٔمِس نِش ٲسۍزیو پنُن پان کران تِمن اندر پیش، یِم انسان زن یِمن سادن وٲلۍ آسن، مدد کرن وٲلۍ آسن۔ اتھ سلسلس اندر چھِ أسۍ تمام مسلمانن عیٖز ہٕنٛزِ خوشی پٮ۪ٹھ یہِ گُزٲرِش تہٕ التماس کران کہِ امیُک تھاوان خیال، بیٚیہِ کرن انشاءاللہ العزیز یتھ عیٖز پٮ۪ٹھ یُس زن وٕنکیٚنس اسہِ چمڑٕ وغیرہ معاملہٕ چھُ، سُہ چھِنہٕ أسۍ ہٮ۪کان وٕنکیٚنس کٕنِتھ کینٛہہ، سُہ کرن ڈمپ کرنٕچ کوٗشش، تاکہِ پولوٗشن پھٔہلہِ نہٕ کینٛہہ، تاکہِ عوامس واتہِ نہٕ کُنہِ قٕسمُک تکلیف کینٛہہ۔ نمبر 3، کرو أسۍ کوٗشش کہِ أکِس اکھ سۭتۍ کرو أسۍ تِم سٲری تعلقات استوار کرنٕچ کوٗشش، یِم کُنہِ وجہ مُختٔلِف معاملاتو ہٕنٛدِ وجہ منقطع گٔمٕتۍ آسن۔ کیازِ اسہِ پٮ۪ٹھ چھُ حق بنان کہِ أسۍ گژھو پانہٕ ؤنۍ برٛدرلی روزٕنۍ، اخوتس اندر روزٕنۍ۔ یِہوٚے چھُ سون سرمایہِ تہٕ یِہوٚے چھُ سون طاقت۔ ژوٗرِم چیٖز، اسلافن ہٕنٛدِس عادتس تہٕ اسلافن ہٕنٛدِس کردارس پٮ۪ٹھ چھِ أسۍ صدائے حق لٲزبل اسلام آباد کہِ طرفہٕ، بیٚیہِ چھِ أسۍ جمعیت اہل حدیث ضلع اسلام آباد کہِ طرفہٕ، جمعیت اہل حدیث شیر باغ کہِ طرفہٕ تہٕ تمام مسلمانن تِمے الفاظ پیش کران، یِم زن اسلافن نِش اسہِ ثٲبت چھِ، تقبل اللہ منا ومنکم۔ اللہ تعالیٰ کٔرِنو تۄہہِ واقعی عیٖد ہٕنٛز خوشی نصیٖب۔ اللہ تعالیٰ کٔرِن ہمو تہٕ غمو نِش آزاد، بیٚیہِ کٔرِن اللہ تعالیٰ دیٖن کٮ۪ن خدامن اندر اسہِ شٲمِل۔ امے لحاظہٕ چھِ أسۍ صدائے حق کہِ طرفہٕ تہِ تۄہہِ مبارک بٲدی پیش کران، تاکہِ یِم وٕنکیٚنس دیٖنٕکۍ خادم بٔنِتھ چھِ، پنٕنۍ مصروفیات مؤخر کران تہٕ پتہٕ چھِ مُختٔلِف علماہن برٛونٛہہ کُن انان تہٕ یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ یا باقٕے مواقعن پٮ۪ٹھ چھِ عوام الناسس کتاب و سنت سۭتۍ مستفید و مستفیض کران۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے خیر و عافیتس اندر جاے، بیٚیہِ کٔرِن یِمن ایام فاضلہ، ایام متبرکہ، یِمن ہٕنٛدِس فضیلتس امیدوار، رحمتس امیدوار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔